مومنین مومنات، تِہنٛدِ صحت و سلامتی خٲطرٕ، بیمارن ہٕنٛز شفایابی خٲطرٕ، قرض دارن ہٕنٛدِ قرض ادٲیی خٲطرٕ، حاجت مندن ہٕنٛدِ حاجت روٲیی خٲطرٕ، بشانہ امام زمانہ، عجل اللہ تعالیٰ فرجہ الشریف وسہل اللہ تعالیٰ مخرجہ الشریف۔ بہٕ یکھ آواز زٕ مرتبہٕ صلوات۔ لوٚگُکھ ییٚلہِ جنتس آدم حوا، جواب بوزان بوزان گوٚو۔ پننیو گرو چھُو درٛامٕتۍ، یتھ جنابِ زہرا سلام اللہ علیہا سٕنٛدِس دۄکھس چھُو آمٕتۍ۔ وَلہٕ حض خۄدایَس اَنو شفیع یِہوٚے جنابِ زہرا سلام اللہ علیہا۔ لوٚبُن نجات ییٚلہِ ہیوٚتُن شاہ سُنٛد ناو۔ کَرٮ۪س تار ساقی کوثرِ۔ حضرت خلیل۔ کَرٮ۪س تار ساقی کوثرِ۔ روٗلَس زندگی آمدگی۔ ژوٗرمِس آسمانس کٔرٕن بندگی۔ فِکر مۄکھ زِندٕ ہٮ۪تھ نامے۔ وطن تۄہہِ ییٚلہِ ترٛاو رسولِ خدا، شۄنٛگ جاے ترٛاو رسولِ خدا، شۄنٛگ جاے مرنہٕ نِش شیرِ خدا۔ گۄڈٕ جنگِ بدرِ ہووُن پُردِلی۔ علی کر مشکل اول علی، علی کر عقبیٰ ٲخر علی۔ زُو جان دِنہٕ وِزِ چھِ واتان علی۔ علی، علی مشکل۔ مقبول کارمایہِ قبول یہِ ہدیہِ میون، بوٗزِتھ پان رسول۔ ییٚمہِ بدنام جِن و اِنس وحش طیور۔ تلا کتھا بوٗزِتھ پان، وُچھ تہٕ میٲنۍ بامبرنٕچ چھنہٕ ضروٗرت، یہِ چھُ مضموٗنِ والہٕ وٲش۔ حٮ۪س کٔرۍزیو، اَتھ والہٕ واش گژھِ نہٕ پوٗرٕ گژھُن۔ اَتھ چھُ وَنان، پٔرشن نیم چھُ اَتھ مضموٗنِ دام۔ ییٚلہِ بٔڈِ بب جنتی اوس پَران، تٔمِس ٲسۍ دَپان، "کیٛاہ پوٚرُس؟" اوس وَنان، "مےٚ پوٚر مضموٗنِ رجال۔" اَتھ چھُ مضموٗنِ رجال تہِ وَنان، مضموٗنِ دام تہِ وَنان، مضموٗنِ زال تہِ وَنان، مضموٗنِ والہٕ وٲش تہِ وَنان، مضموٗنِ کمند تہِ وَنان۔ اَکھ صلوات پَرو۔ ییٚمہِ بدنام جِن و اِنس وحش طیور، وُچھ تہٕ میٲنۍ کر تیُتھُے بیانِ سخن دان قٲیلو تہِ بوٗزِتھ سپدان۔ صاف نعمہٕ حالُک بگوش گوٚو پروردگار عالم کٔرِن بپاسِ جناب عباس علیہ الصلوۃ والسلام تُہنٛزن نرٮ۪ن رٲچھ تہٕ رفاقت۔ صاف نعمہٕ حالُک بگوش، تۄہہِ چھُ وَنُن گوٚو اِلو سابان۔ سردارِ انبیاء۔ سُہ سرحال گوٚو واریاہ۔ سُہ سرحال کاہہِ انبیاء اوس، سُہ سرحال گوٚو۔ آسمان زمیٖنو زیرِ فرمان آسمان۔ کیٛاہ حظ مَزٕ تَتھ چھا باسان وال وٲشی؟ تَتھ حظ کٔرِو اَکھ صلوات۔ دوست دارو، سُہ سرحال کاہہِ انبیاء اوس، سُہ سرحال آسمان زمیٖنو زیرِ فرمان۔ مومنین، کٲشرٮ۪ن الفاظن منٛز یہِ نایہِ وول یُس یہِ گاڈٕ رٹان چھُ، أمِس چھُ آسان یہِ زال لایُن آبس منٛز۔ ییٚلہِ یہِ زال آبس منٛز لایان چھُ، پتہٕ چھُ کھالان یہِ ہیوٚر۔ یہِ چھُ پتہٕ اَمہِ منٛز یِم گاڈٕ کڑان۔ کِتھ پٲٹھۍ چھُ کڑان؟ چھُنہٕ حظ کڑان؟ ییٚلہِ یہِ کھالان چھُ، یِم گاڈٕ کیٛازِ چھِنہٕ پتھر پٮ۪وان؟ یِم چھِ آسان والہٕ وَچھِ منٛز بنٛد گٔمٕژ۔ یِم چھِ آسان زالَس منٛز بنٛد گٔمٕژ۔ مُصنِف کیٛاہ وَنان؟ وۄنۍ ترٛٲوِتھ وحشت، خۄدایہِ سورُے کھوژُن پتھ کُن ترٛٲوِتھ، سورُے کھوژُن پتھ کُن ترٛٲوِتھ، اَتھ زالَس منٛز گژھٕ نہٕ بہٕ گِرفتار، اَتھ دُنیہکِس زالَس منٛز یِمہٕ نہٕ ہٮ۪نہٕ کِہیٖنۍ۔ وۄنۍ ترٛٲوِتھ وحشت، سُہ کھوژُن ترٛاوٕ پتھ کُن۔ مےٚ چھُ اکھ ہتھیار پانس نِش، کیٛاہ؟ نعتِ رسول خدا۔ مگر سۭتی ووٚن مُصنِفن، وَنہٕ نعتِ محمد کٔرِتھ جُرتھ۔ نعت وَنُن چھَنہٕ سہل کتھا۔ کیٛازِ؟ پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم نعت خوان چھُ پانہٕ پروردگار۔ وقت چھُنہٕ ذاکرین، استاد ذاکرین چھُ مرثی پرنہِ سٮ۪ٹھاہ مۄختصر۔ دردٕکۍ آسن زٕ یا ترٛےٚ مِصرِ۔ بہرحال، یِم شعر کرو مُکمل۔ کٔرِتھ حلقے داوود دِونا ناو زن بُلبُلو۔ پروردگارِ عالمن بخش عظمت حضرت داوود علیہ السلام۔ پرٛٮ۪تھ نبیَس اکھ اکھ معجزٕ، زیادٕ کھۄتہٕ زیادٕ زٕ معجزٕ۔ حضرت داوود سُنٛد شان کیٛاہ؟ اگر شِشتٕرس منٛز اوٚنٛگجہِ ترٛاوان، اکھ گژھان، اَتھ بَنان موٗن۔ دوٚیِم معجزٕ کیٛاہ؟ ییٚمہِ ساتہٕ کلام اوس کران، تہٕ شان اوس پروردگارِ عالم سٕنٛدۍ پران، وَنان اوس پننہِ زبٲنۍ سۭتۍ، چرندٕ پرندٕ، جن و انس و حشرات، یعنی یِم ٲبی گاڈٕ، یِم تانہِ آسہٕ گژھان رُکِتھ، گۄڈٕ ٲسۍ کلامِ داوود۔ یوٗتاہ اوس بہتریٖن تہٕ شیٖریٖن حلقہٕ پروردگارِ عالمن بخشمُت حضرت داوود علیہ السلامس۔ یِتھے پٲٹھۍ شانِ حضرت موسیٰ علیہ السلام، عصا، ییٚمہِ ساتہٕ ترٛاوِ ہا، اَتھ اوس بنان اجدہا۔ دوٚیِم کیٛاہ اوس؟ ییٚمہِ ساتہٕ عصا یژھان اوس زیٹھراوُن، تَمہِ ساتہٕ اوس زیٹھان، ییٚمہِ ساتہٕ ژھۄٹراونٕچ ضروٗرت ٲس، تَمہِ ساتہٕ اوس ژھۄٹان۔ حضرت عیسیٰ سُنٛد شان کیٛاہ؟ یہِ کران مردن زِندٕ، لیکن تَمہِ خٲطرٕ پروردگار عالم سُنٛد اذن۔ گۄڈٕ وَنان قم بإذن اللہ، وۄتھ پروردگار سٕنٛدِ اجازت سۭتۍ۔ یعنی گویا یۄس تہِ کانٛہہ کٲم کران، حضرت عیسیٰ یُس تہِ زِندٕ کران چھُ، اَمہِ خٲطرٕ چھُ اذنِ پروردگار عالم۔ یہِ وَنہٕ بہٕ برونٛٹھ اَمیُک جملہٕ۔ اما شانِ رسول خدا صلی اللہ علیہ وسلم، سُہ سر حلقۂ انبیاء۔ اتھ بدنس چھِ پہچان سر سۭتۍ، حلقہٕ سۭتۍ چھنہٕ پہچان۔ یہِ سر کُس چھُ؟ امہِ بدنُک اگر 123,999 انبیاء پہچانن، تِہنٛز پہچان چھِ گژھان رسول خدا۔ کُس رسول خدا صلی اللہ علیہ وآلہ وسلم؟ عالم لطیف۔ وۄنۍ اوس نوٗرِ رسول خدا صلی اللہ علیہ 12 دٔریاون منٛز، پرٛٮ۪تھ دٔریاوس منٛز گُزٲرِن ساسہٕ بٔدۍ ؤری۔ ییٚلہِ بٔہمہِ دٔریاو منٛز نٮ۪بر درٛاو نوٗرِ رسول خدا صلی اللہ، قبل از آدم، وۄنۍ چھُ آدم تہِ خلق گژھنَے۔ ییٚلہِ درٛاو یہِ نوٗر رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِ بٔہمہِ دٔریاو منٛزٕ نٮ۪بر، پروردگار سٕنٛدِس بارگاہس منٛز اوٚنُن سجدٕ بجا۔ ییٚلہِ سجدٕ بجا اوٚنُن، کریمانہ نوازش کٔرٕس پروردگار عالمن۔ کیٛاہ؟ دوٚپنس، اے میانہِ حبیب، ژٕ چھُکھ میون مصطفیٰ، ژٕ چھُکھ میون مجتبیٰ۔ ییٚلہِ سجدٕ پٮ۪ٹھ سر تُل رسول خدا صلی اللہ علیہ وآلہ وسلم، 123,999 عٲرقٕکۍ قطرات گٔے نموٗد۔ پرٛٮ۪تھ أکِس قطرس آو اکھ اکھ نبی خلق کرنہٕ۔ یہِ گوٚو شان حضرت داوود سُنٛد، یہِ گوٚو شان حضرت موسیٰ، یہِ گوٚو شان حضرت عیسیٰ علیہ السلام، شان رسول خدا صلی اللہ علیہ وسلم۔ سُہ سر حلقۂ انبیاء، زیر فرمان آسمان زمین۔ یہِ تہِ زمین و آسمانس پٮ۪ٹھ گژھان زیر فرمان رسول خدا صلی اللہ علیہ وسلم۔ یِن بادام کرِ رام کم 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 کم۔ یِن بادام کرِ یِن بادام کرِ رام کم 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 کم۔ یِن بادام کرِ۔ دل نشین واہش تِہُنٛد ما وایہِ۔ اگر ہائر لیولہِ ہٕنٛز یونیورسٹی منٛز تہِ آسن تعلیٖم حٲصِل کٔرمٕژ، قرآن آسن نہٕ پوٚرمُت، یہِ چھُنہٕ اِنسان، یہِ چھُنہٕ اِنسان۔ گویا قرآن چھُ أمِس اِنسان بناوان۔ اِنسان پتہٕ چھُ اِنسانیت۔ یہِ اِنسانیت کُس چھُس ہیٚچھناوان؟ قرآن چھُس بناوان اِنسان۔ اَمہِ پتہٕ چھُ کردار محمد و آل محمد۔ ییٚلہِ اپناوان چھُ، اکھ چھُس ایمان مکمل گژھان، بیٚیہِ چھَس اِنسانیت مکمل۔ یہِ چھُ وَنان مُصنِفس، سپنم حلقہٕ بہ گوش صہبان تہٕ وٲلِلو، صہبان تہٕ وٲلِل یِم ٲسۍ مٲلۍ پوتن۔ یِم ٲسۍ یِوان لبنہٕ عربہٕ چہِ سرزمیٖنہِ پٮ۪ٹھٕ مشہوٗر و معروٗف تیز زبان۔ یِم ٲسۍ دَپان، عربہٕ کٮ۪ن ٲسۍ دۄن چیٖزن پٮ۪ٹھ تکبر۔ کیٛاہ؟ اکھ چھُنہٕ سون ہیوٗ اصلاح ساز تلوار چلاوان کٕہٕنۍ، بیٚیہِ چھُنہٕ سون ہیوٗ کلام کٲنٛسے۔ یہِ اوس وۄنۍ تکبر۔ صہبان تہٕ وٲیِل اوس مشہوٗر و معروٗف یِوان لبنہٕ۔ یِم اَتھ پٮ۪ٹھ تکبر ٲسۍ کران، أسی چھِ۔ یِمن اَسہِ ہیوٗ تیز زبانہ چھُنہٕ۔ اَتھ بدل کوٚر پروردگارِ عالمن انتظام۔ کیٛاہ؟ یِمن یہِ تکبر اوس کلام، پروردگارِ عالمن سوٗز رسولِ خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس شانس منٛز قرآن مجید۔ تیُتھ کلام چھا؟ ما چھُ؟ دوٚیِم کیٛاہ اوس؟ اصلاح ساز۔ اَسہِ ہیوٗ تلوارا چلاوَن وولا چھُنہٕ۔ پروردگارِ عالمن کوٚر انتظام، ذوالفقار علی مرتضیٰ علیہ الصلوۃ والسلام گٔے نٲزِل، یعنی نٲزِل گژھٕنۍ کیٛاہ؟ قوتِ پروردگار، شیرِ یزدان، قوتِ پروردگار، لا فتیٰ الا علی، لا سیف الا۔ اَمہِ پتہٕ ترٛیٚیِم انتظام، مبٲحثہٕ دِل نشیٖنو، یِن بدام اتھ والہٕ واشہِ منٛز، اتھ چھُنہٕ مقصد والہٕ واشی نہ، اتھ دیٖنِ مُبیٖن اسلام کِس دٲیرس منٛز آے، یِہنٛدِ زبٲنہِ پٮ۪ٹھ کُفرُک کلمہٕ جٲری اوس۔ سیرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، کردار محمد عربی صلی اللہ علیہ وآلہ وسلم وُچھِتھ گوٚو تِہنٛدِ زبٲنہِ منٛز توحیٖدُک کلمہٕ جٲری۔ ترٛیٚیِم وَنو، یوت وایہِ تُہنٛدِ کمن ہُنٛد وُنہِ چھِ سنگ دِلان سان۔ اوس تس شِکار کرنس پٮ۪ٹھ تیار، زرگامو دایہِ سُنٛد زرگام۔ اگر رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس حُکمس کانٛہہ سنگ دِل اِنکار کرِ ہا، اوس تس شِکار کرنس پٮ۪ٹھ تیار۔ شِکار کرنس پٮ۪ٹھ اوس تیار آسان دایہِ سُنٛد زرگام، دایہِ سُنٛد شیر علی مرتضیٰ۔ ییٚلہِ حض تُہۍ ؤنِو، شِکار کرنُک معنی چھُ علی مرتضیٰ علیہ السلام اوس ذوالفقار ہٮ۪تھ انتظارس آسان؟ نہ، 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 نہ۔ کردار علی مرتضیٰ علیہ الصلوۃ والسلام۔ ہُتہِ ووٚن مےٚ شانِ عیسیٰ علیہ السلام۔ ییٚتہِ کِتھ پٲٹھۍ ٲسۍ رٲغب گژھان اَتھ دیٖنِ مُبیٖنِ اسلامس کُن، کردارِ علی مرتضیٰ علیہ الصلوۃ والسلام کیٛاہ اوس؟ معاویہ ہن کٔر اکھ بُزرگ خاتوٗن تیار۔ دوٚپنس، ژٕ گژھ کوٚت؟ مدیٖنس اندر لسنہِ بسنہِ۔ ییٚلہِ گژھکھ، واریاہ کالا گٔژھِتھ دٔپزٮ۪کھ، مےٚ موٗد نیٚچوٗ، مےٚ موٗد نیٚچوٗ۔ زرو زیور، واریاہ انعام دِتنس گۄڈے۔ ییٚلہِ یہِ بُزرگ خاتوٗن گٔے، 18 وُہُر، 19 وُہُر، 20 وُہُر گٔژھِتھ، کٔژ؟ بہٕ جوان اوسُس فرزند۔ أمۍ تُل شور، دوٚپُن، مےٚ موٗد جوان۔ سٲری ہمساے، عزیز و اقارب آے۔ ییٚمہِ ساتہٕ سٲری آے، دَپان حض، سرٛان دیُتہَس، کفن وولہَس، اَتھ تابوٗتس منٛز تھوٚو۔ دوٚپُکھ، أمِس گژھِ جنازٕ پَرُن، علی مرتضیٰ۔ مےٚ ہسا چھِ نیٚچوۍ وصیت کٔرمٕژ، میون جنازٕ گژھِ پَرُن علی مرتضیٰ علیہ السلام۔ بہٕ اوسُس تَس شِکار کرنس پٮ۪ٹھ تیار، کانٛہہ تہِ دیری اوس نہٕ کران شِکار کرنس۔ ییٚلہِ گٔے مولا امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز، مولا، ییٚمِس جوانس پٔرۍتو جنازٕ۔ الصلاۃ میت، کیٛاہ میتس چھا جنازٕ پرُن؟ اہن حض مولا، وصیت چھَن کٔرمٕژ۔ دوٚیمہِ لٹہِ، الصلاۃ میت، کیٛاہ میتس چھا جنازٕ پرُن؟ اہن حض مولا، أمۍ حض وصیت کٔرمٕژ۔ ترٛیٚیمہِ لٹہِ جلالت کِس اندازس منٛز، الصلاۃ میت، کیٛاہ بہٕ پرا ییٚمِس میتس جنازٕ؟ اہن حض مولا۔ ماجن ٲس تیار کٔرمٕژ یہِ خاتوٗن۔ دوٚیِم تکبیٖر ییٚلہِ پٔری علی مرتضیٰ، نیٚچوِس کٔرۍ زِ اِشارٕ، یہِ وۄتھِ تھوٚد، مولاہس گژھِ توہیٖن۔ توجہ میانٮ۪ن عزیٖزن، شِکار کرُن کتھ چھُ ونان؟ ییٚمہِ ساتہٕ علی مرتضیٰ علیہ السلام کران شروع، اللہ اکبر، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ، واشہد ان محمدا عبدہ ورسولہ، ارسلہ بالحق بشیرا ونذیرا بین یدی الساعہ۔ دوٚیِم تکبیٖر، اللہم صل علی محمد و آل محمد و بارک علی محمد و آل محمد وارحم محمد و آل محمد کما صلیت و سلمت و بارکت و ترحمت علی ابراہیم و آل ابراہیم انک حمید مجید۔ دوٚیِم تکبیٖر مُکمل۔ یہِ موج گٔیَس دوٚپمَس، پوٚترا، وۄتھ سا، یہِ چھُنہٕ وۄتھان وۄنۍ۔ ؤلِو صلوات۔ حضرت عیسیٰ ہن ییٚلہِ مردٕ زِندٕ کٔرۍ، تٔمۍ کیٛاہ کوٚر کٲم؟ بِاذن اللہ، علی مرتضیٰ ہن ما کوٚر؟ کیٛاہ وجہ اوس؟ شب ہجرت بستر رسول صلی اللہ علیہ وآلہ وسلم، پروردگار عالم سٕنٛز مرضی مولہِ ہٮ۪وان علی مرتضیٰ۔ اللہم صل علی محمد۔ ترٛیٚیِم تکبیٖر گوٚو مُکمل، ژوٗرِم تکبیٖر گوٚو مُکمل۔ دوٚپنَکھ، گٔژھِو نیٖوُن، کٔرِوُن یہِ دفن۔ یہِ بُزرگ خاتوٗن آیَس، مولا، بہٕ حض بہکٲوٕس معاویہ ہن، مےٚ دِ حض معٲفی، بہٕ حض اَنہٕ ایٖمان، میون فرزند تہِ اَنہِ ایٖمان، مےٚ دِن یہِ پَنُن جوان نیٚچوٗ واپس۔ بیٛاکھ اِشارٕ کوٚر علی مرتضیٰ ہن، دوٚپُس، گژھ، نِن پَنُن فرزند۔ ییٚلہِ وُچھُن، تَتہِ وُچھُن بیٚیہِ صحیح سلامت۔ محبو پٔرۍتم صلوات دوستا سٔمِتھ پاو کویتا سون مولا اقتدار صاحب۔ پاو کویتا سون مولا صاحب حدیثہ کارو۔ لیکھان۔ تحفۃ المجالسس منٛز، مےٚ دیٖزیو وننہٕ، حدیثا کرمو۔ دۄہ اکہِ منٛز مسجد اوس رسول۔ ماہِ نبوتس صحابہٕ أنٛدۍ أنٛدۍ بِہِتھ ٲسۍ حلوار۔ تانۍ شہرس شورا، یعنی اصحاب أنٛدۍ أنٛدۍ بِہِتھ رسول اکرم صلی اللہ علیہ وسلم۔ تانۍ ووٚتھ شہرس منٛز شور، ییٚلہِ شور ووٚتھ کیٛاہ سپُد؟ مکہٕکۍ لوٗکھ، مکہٕکۍ لوٗکھ لوٗگۍ بٔڑۍ شیٖر خار بوٗزِتھ پہن۔ زن مرد کیٛاہ کوٚرُکھ؟ کرن فرار، کرن فرار، ترٛٲوِتھ پنُن کارٕبار۔ جوانو، سمجھ آوا؟ مکہٕکۍ لوٗکھ لوٗکھ دادیُک دوا۔ سُہ کُس چھُ؟ رسول خدا۔ خدایا قسم چھُے۔ صلی اللہ علیہ۔ آز کر سانٮ۪ن زندگین بہار۔ تُہۍ کٔرِو پانے دعا۔ کیٛازِ؟ کیٛاہ ٲسۍ تِم کران؟ تِم پار ژھیٚنۍ وۄتھان پٮ۪وان وٲتۍ نِش حضرت۔ یِمن لرزان اعضا کران تِم پار ژھیٚنۍ، اکھ صلوات پَرو۔ پار ژھیوٚن کٔمِس چھِ وَنان؟ ییٚمِس نہٕ کِہیٖنۍ آسہِ، ییٚمِس نہٕ کٕہٕنۍ آسہِ۔ یِم مکٕکۍ لوٗکھ چھِ پکان، زن مرد شیٖر خار وۄتھان پٮ۪وان، یعنی کینٛہہ قدم ٲسۍ کڑان تہٕ پٮ۪وان ٲسۍ پتھر، پتھ کُن ٲسۍ نظر تراوان تہٕ بیٚیہِ ٲسۍ ژلان۔ ییٚلہِ وٲتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم، تِمن لرزان اعضا، یعنی تِہنٛدٮ۪ن بنن اوس تھر تھر کران عرضا۔ عرض کوٚر، دوٚپُس، یا نبی، چھےٚ یِوان مُہیب صوٗرتھا، عجیٖب خلقتھا، تسُنٛد قد بالا زن نخلہ، تیوٗت چھُ تھوٚد زن چھُ کھۄرٕ کُل۔ مُہیب صوٗرت، عجیٖب خلقت، چھہس نرِ گنجہِ منٛز۔ آو الہ الہ، وٕچھ ژٕ سُہ ہیکل، سُہ جِن وٕچھِتھ ژاو زلزلہٕ آو اتھ مکس منٛز۔ یا نبی اللہ، چھہس نرِ گنجہِ منٛز کرِمژ زن ہانکل۔ یہِ گُلۍ گنٛڈ تھٲوۍزِ یاد۔ یہِ گُلۍ گنٛڈ تھٲوۍزِ، کیٛازِ یہِ گُلۍ گنٛڈ چھُ دوٗر علی مرتضیٰ۔ خبر کربلا کیٛازِ ووت نہٕ۔ وُنہِ چھُنہٕ مُصیٖبت پرٕنۍ۔ بس توجہ، ذِکرِ برونٛٹھ فِکر، فِکر کٔرۍزِ۔ چھہس نرِ گنجہِ منٛز کرِمژ زن ہانکل۔ السلام غارِ عالم کوٚرُس آدمس برونٛہہ 3000 ؤری خلق۔ میٲنۍ کٲم حظ ٲس، یُس مےٚ لگان اوس، بہٕ اوسَن شِکار کران۔ مےٚ حظ پیٚیہِ نظرا، مےٚ وُچھ شُم اوسُے بچہٕ اکھ۔ مےٚ دوٚپ، بہٕ کرن یہِ شِکار۔ بہٕ حظ آس أمِس پٔتۍ کِنۍ، مےٚ کوٚر حملہٕ، یہِ حظ اوس کھۄرمہٕ کھٮ۪وان۔ أمۍ کھۄرمہٕ دِنہٕ سۭتۍ کوٚرنم گانٛڈ۔ بیٚیہِ لوینم تپنۍ۔ یا نبی اللہ، 123,999 انبیاہن۔ حضرت آدمس نِش تہِ اوس، حضرت نوحس نِش تہِ اوس، حضرت ابراہیمس نِش تہِ اوس، حضرت عیسیٰ، حضرت موسیٰ، حضرت ہود، حضرت شعیب، حضرت یعقوب، حضرت یونس، پرٛٮ۪تھ نبیَس نِش اوس۔ یا نبی اللہ، مےٚ نہ حظ گوٚو نہٕ یہِ مُشکِل آسان۔ بہٕ حظ گٔیَس حضرت سلیمانس۔ دَپیمَس، یا نبی اللہ، مےٚ کر تہٕ یہِ گنٛڈ۔ واہ، ییٚلہِ تٔمِس یہِ گنٛڈ یَلہٕ گوٚو، أمۍ کوٚر پروردگارس کُن دعا۔ دوٚپُس، یا اللہ، أمِس کر تہٕ یہِ گُلہِ گنٛڈ تورٕ آسُن نِدال۔ یا سلیمان، ہے، یہِ گنٛڈ مٕژرَنُک کَس چھُ طاقت؟ یوٚتام نہٕ یہِ بہٕ دُنیا عالمُک امام علی مرتضیٰ۔ مےٚ کوٚر گۄڈَے عرض، بس ترٛےٚ مِصرٕ پَر۔ ییٚتہِ پٮ۪ٹھ آو جِن۔ ییٚلہِ جِن آو، تانۍ ژاو دروازٕ حضرت سلمانِ فارسی، سۭتۍ سۭتۍ چھُس علی مرتضیٰ علیہ السلام۔ ییٚلہِ جِنس نظر پیٚیہِ ٲسِتھ، کۄہا گوٚو زَن۔ یہِ کھۄرمہٕ کُل، یوٗتاہ کھوٚل، یوٗتاہ تھوٚد، ٲسِتھ کۄہا گوٚو زَن محال، بے ہوش گوٚو۔ بیٚیہِ ووٚتھ تھوٚد، دوٚپنَس، یا رسول اللہ، ہیوٚتُن وَنُن، دوٚیمہِ لَٹہِ تہِ بے ہوش، ترٛیٚیمہِ لَٹہِ تہِ بے ہوش۔ اِشارٕ کوٚر علی مرتضیٰ علیہ الصلوۃ والسلام۔ یہِ جِن گوٚو صحیح سلامت۔ دوٚپنَس، یا نبی اللہ، یِہوٚے حض چھُ سۄ صوٗرت، ییٚمۍ مےٚ آدمَس برونٛٹھ 3000 ؤری گۄڈٕ کوٚر۔ کیٛاہ کوٚر؟ رسول خدا صلی اللہ علیہ وآلہ وسلمن کوٚر اِشارٕ علی مرتضیٰ، دوٚپُس، یا علی، أمِس کر یہِ مُشکِل آسان۔ اکھ اِشارٕ کوٚرُن، گُلۍ گنٛڈ گوٚو، وۄنۍ بیٛاکھ اِشارٕ کوٚرُن، یہِ بٮ۪مٲرۍ گٔے دوٗر۔ ییٚلہِ یہِ جِن آزاد گوٚو، دوٚپُس، یا نبی اللہ، بہٕ کیٛاہ حض کرٕ خدمت کینٛہہ؟ دوٚپُس، مُصنِف ترٛوو فِکرن۔ مُصنِف ترٛوو فِکرن، گُلۍ گنٛڈ گوٚو۔ جناب زینبن گُلۍ گنٛڈ کیٛازِ گوٚو؟ چھُم لگان آسُن۔ سانٮ۪ن مُشکِلن کر آسان۔ اگر کٲنٛسہِ مُشکِل کورِ مٲلِس، اِستاد روزِ جنابِ زینب نہِ ناوٕ۔ ووت۔ خۄدایا، ووت کون؟ یہِ اکھ مِصرٕ وَنہٕ بہٕ دُعا۔ ووت کُن کربلا، سُے حلِ مُشکِل۔ پرٛٮ۪تھ أکۍ سُنٛد مُشکِل کُشا علی مرتضیٰ۔ کیٛازِ ووت نہٕ کربلا، ییٚلہِ جنابِ زینبس ریسمان ٲسۍ؟ اسباب دوٗر۔